یہ چھ امس اسہ سمیر بھائی نے دکان پہ سمیر بھائی نے دکان پہ گفٹ اونمت تو دوم چیز امس انویٹیشن امس انویٹیشن سمیر بھائی نس دکان پہ سمیر دار نس دکان پہ یم ساتن امس تور خوش گھس یم ساتن تمس خوش گھس امس تھو کرائے تھو امس دت کرائے گئی سن امس یون تت یہ امس پسند یہ اک ڈریس زٹ ڈریس ترے ڈریس تک چھ سمیر دار پونس رٹن کہین پونس دم پانے والے دوستوں کو میری طرف سے پھر سے ایک بار سلام. اور میرے ساتھ میں جو بچہ ہے اس کا نام ہے مسٹر مومن وانی اور مومن ولاگس کے نام سے بڑا وائرل ہے آج کے ٹائم پہ. اور اس کی جو بول چال ہے وہ بالکل ڈفرینٹ ہے, اس کا سپنگ سکل جو ہے وہ بالکل ڈفرینٹ ہے. اگر ہم دیکھیں گے تو آج سے کئی سو سال پرانا کی طریقے سے یہ ویڈیوز بنا رہے ہیں آپ نے, اور اس کے اندر اپنے سکل جو سپیکنگ سکل ہے وہ بالکل ڈفرینٹ ہے, جس چیز کو لے کے اس کو لوگ بہت زیادہ پیار کرتے ہیں. تو ذرا مومن بھائی سکار پنہ انداز سو کتن چھو ویلاگ سٹارٹ کران. ہیلو گائز, اس اصل پر ٹھیک پر اد بناو نو ویلاگ اس نہ تے پن با گھاو تو مشکل یہ کہ یہ چھ ویو تے زبردست بیچت نی نی سے بیچت فاسٹ ہاں بیچت کے کرتے ہیں بیچت چمنن وائرس سبزی. اوکے بیچت مومن بھائی, مومن بھائی کو بھی ہندی زیادہ نہیں اتا ہے, ابھی یہ انڈر سٹڈی ہے, 9th کلاس کا سٹوڈنٹ ہے, اور کوشش کرنا اچھا کام کرنے کی. آج مومن بھائی نے ہمارا دل جیتا, بالکل کئی دنوں سے ہم سرچ میں تھے, اس کا ایگزیکٹ لوکیشن ہمیں نہیں مل رہا تھا, پھر ہم نے بہت زیادہ کوشش کی اور ہم یہاں تک آئے. آج مومن بھائی سے ملاقات ہوا. تو مومن بھائی رہتا ہے ڈسٹرکٹ بڈگام کے اندر, جو میرے لیے پراؤڈ مومنٹ ہے. میں بھی ڈسٹرکٹ بڈگام کا ہوں اور مگر میں ابھی ڈسٹرکٹ کے اندر نہیں رہتا ہوں, ڈسٹرکٹ کے باہر رہتا ہوں. تو سمیر دار کی شاپ کی انوگریشن تھی آج, پھر ہم نے وہاں سے پلان بنایا کہ ہم آج مومن بھائی کو ملنے جائیں گے. ہاں مومن بھائی, کیسا لگا ہمارے ساتھ؟ اچھا اچھا لگا. اوکے, کیا آپ کتنے فالوور سے بھی آپ کی کوشر پر کوتا چھی شساس فالوور؟ اوکے, جنہیں محترم چینل گئے مونیٹائز, چینل گئے نہیں مونیٹائز کیا. اوکے, ایم نمبر 1 میں جنہیں محترم کوتا کال کے ویڈیو بناوا میں گئے مائی ہفتہ ہفتہ ٹھیک تشی پتہ سچی وائرل کران لوک ہاں تمن چھنا کاپی رائٹ دیوان کہیں سٹرائک چھنا تمن چینل دیوان یم چینل چین ویڈیو چھ کھالا ہنگ ما گئی ہاں کیا چھکن دیوان تمن از دم آج ڈھاکا. اصل میں وجہ یہ ہے کہ اگر ہم ٹیکنیکلی اس چیز کو سمجھیں گے کہ اس کی فالوور جو اس کی ابھی چینل مونیٹائز نہیں ہوئی ہے, جس نے بھی اس کا ویڈیو اپلوڈ کیا ہے نا ڈائریکٹلی, اس کو کاپی رائٹ آئے گا ہی آئے گا. یہ الگوریتھم ہے یوٹیوب اور فیس بک کا. اس کی چینل ہو جائے گا انشاء اللہ رحمان مونیٹائز. تو مومن بھائی میں وانتے تو جناب محترم بے کچھ کچھ تے گئے بے چھ میں مول میں موج بے چھ میں بنز بے چھ بو اتری جھوٹ گوز بوئی جھوٹ چھک سی گھر کا بڑا ہے یہ. اور ارننگ ہینڈ ابھی کے ٹائم پہ اگر دیکھیں گے تو یہی ایک ہے. اس چیز کو سمجھ کے ساری چیزیں مد نظر رکھ کے میں آج تمام اپنے دوستوں سے ریکویسٹ کرتا ہوں کہ اس کی چینل کو سپورٹ کریے گا, اس کی چینل کو آگے بڑھائیے گا, مومن کو آگے بڑھائیے گا. مومن کو بچہ نہ سمجھے, مومن ایک سیلیبریٹی ہے ابھی کشمیر کے. ڈز ناٹ مین اس کے سپیکنگ سکل جو بھی ماڈرن نہیں ہے, لیکن دیکھنے والے ٹائم پہ آپ لوگ خود دیکھو گے کہ کتنا ڈیولپ یہ کرے گا اپنے آپ کو انشاء اللہ رحمٰن. باقی کیا چھو ایسا مانو پبلکس اچھا یل تم امیر بانک فی الحال چھو تم پان غریب ہوئی ہاں فی الحال چھو ان کی سپورٹ کی ضرورت چھنا فی الحال چھ ایسے ابھی فی الحال اس کو سپورٹ کی ضرورت ہے. جب یہ ماشاء اللہ ویل سیٹل ہوگا اس کے بعد اوبیسلی ہر ایک مسلمان کو حق ہے دوسرے تک دیکھنا چھنا جنا ہر کس وچھن پاتا چھنا جنا محترم مول کچھ رہیے ترس چلے رٹن ہکن السلام علیکم. تۄہہِ کیٛاہ چھُ ناو؟ عبدالخالق وانی. بہٕ اوسُس أتھۍ ویڈیو اکھ وٕچھان چون, تتھ منٛز چھُے ژےٚ أمِس تفتیٖش کوٚرمُت, کیٛاہ وجہ اوس لٲتھس؟ کیٛازِ نہ حظ ییٚمہِ ساتہٕ أمۍ ویٖڈیو کھول پَتہٕ آیہِ کیٛاہ چھُ کیٚنٛہہ نفر, تِمو دوٚپ ہے یہِ کیٛاہ چٲرۍ گٔیا ژےٚ کران؟ تَمہِ پَتہٕ حظ آیہِ کیٛاہ چھِ وَنان یہِ لوے مےٚ أمِس, أمِس کوٚر مےٚ تفتیٖش زَبردست. پَتہٕ کوٚر کیٛاہ چھِ وَنان آیہِ محلہٕ وٲلۍ تہِ میون شُکرِیا, گامہٕ وٲلۍ تہِ دوٚپُکھ ہے ژٕ مہٕ کَر أمِس سۭتۍ کِہیٖنۍ, اَدٕ کھٲلِم وۄنۍ کیٛاہ چھُ شُر چھُ. أتھۍ منٛز اوس رۄبَس کیٛاہ چھِ وَنان یہِ یَژھُن تہٕ أمۍ کھول کیٛاہ چھِ وَنان ویٖڈیو ضوٚرتھ, تانۍ چھِ مےٚ پٲٹھۍ نیران تہٕ ہے
مُبارک یپٲرۍ چھُس نیران مُبارک چھُ کَتھ چھُ مےٚ مُبارک پَنٕنۍ سونٛچس سۄ کیٚنٛہہ پَتہٕ گوٚو مطلب کیاہ چھُ وَنان یہِ تہِ گوٚو أتھۍ سۭتۍ أزکہِ پٮ۪ٹھ ما لایہس وۄنۍ پَرُن تہِ چھُ أمِس ضروٗری تہِ ووٚن مےٚ أمِس تہِ پَرُن پٔرزِ چھُ گرمی ضروٗری ہاں پَرنَس سۭتۍ سۭتۍ چھا گورمینٹ سکوٗل کران کِنہٕ پرٛیویٹ سکوٗل گورمینٹ سکوٗل تہٕ جِناب محترمو یہِ گٔے کَرٕنۍ کٲم ژٕ پٔرزِ پَرنَس سۭتۍ سۭتۍ چھی ژےٚ سوشَل میٖڈیاہَس پٮ۪ٹھ کٲم کَرٕنۍ ژٕ صرف چھُنہٕ اَکُے چیٖز کَرُن کیٚنٛہہ لیکھ لیکچَن کَرٕنۍ باقٕے وَن ژٕ کِہیٖنۍ تہِ ژاو یہِ گٔے یہِ سۄے سۄ تہِ گٔے میٲنۍ کٲم ژےٚ وٕچھِنۍ تہٕ شِیر کَرُن ٹھیٖک چھا سۄ گٔے سٲنۍ کٲم آ لیکھے یَتَن تَتھ چھِنہٕ أسۍ سَپوٹ کَران کِہیٖنۍ تہٕ بیٚیہِ چھُ جِناب محترمو پَنُن گام پَنُن یہِ ہسا یہِ لُکَن سۭتۍ تِتھَے کٔنۍ وۄتھُن بیٚہُن یِتھ کٔنۍ پَکان ٲسۍ کیازِ یِمنٕے سۭتۍ چھِ بیٚیہِ زِندگی گُزارٕنۍ یہِ وایرَل ٹرٛینٛڈ یُس چھُ نہ روزان یہِ چھُ روزان کینٛہہ ٹایم اَتھ صوٗرتَس منٛز چھِ ژےٚ کَرٕنۍ کٲم وٕنکیٚنَس ییٖتیٛاہ تہِ سٲنۍ یور یِوان آسان چاہے نِوٕز پورٹَلٕز چھِ یا باقٕے چیٖز چھِ بہٕ چھُس تِمن تہِ رِکویسٹ کران اگر تُہۍ ییٚمِس ویٖڈیو چھُو بَناوان پَتہٕ ٲسۍ زیو پَنٕنٮ۪ن چَنلَن منٛز مینشن کران أمۍ سُنٛد پیج تیٚلہِ چھُ أمِس فٲیدٕ ییٚمۍ سٕنٛدِس فیس رِویٖل گژھنَس چھُنہٕ فٲیدٕ کیٚنٛہہ أمِس میون مقصد یور یِنُک چھُ اَکُے چیٖز کہِ أسۍ کَرو یہِ مینشن پَنٕنٮ۪ن ویٖڈیووَن منٛز أسۍ کَرو أمۍ سٕنٛز چَنل مینشن أسۍ کَرو أمۍ سُنٛد پیج مینشن تہٕ دین آفٹر أمِس میلہِ فٲیدٕ چھا حظ تہٕ ییٖتیٛاہ تہِ بہٕ وٕچھان اَسہِ بہٕ چھُس ہر کٲنٛسہِ رِکویسٹ کران یہِ گوٚو مومِن تہٕ أمِس گوٚو کَرُن جِناب محترمو فالو سَبسکرایب أمۍ سٕنٛدۍ نِش میلن تۄہہِ کانٛہہ تہِ اِنفارمیشن تِژھ ییٚمہِ سۭتۍ تُہۍ ڈیولپمینٹ کٔرِو مگر یہِ تُہۍ فضوٗل ٹایم چھُو کَران کُنہِ ٹایمَس منٛز کٲنٛسہِ بیٚکِس أکِس بٕلاگرَس منٛز وٕچھان چھُو تیٖتیٛاہ 10 مِنَٹ دیٖزیو ییٚمِس تہِ ہر دۄہَس منٛز دِیِو تُہۍ 10-10 مِنَٹ ییٚمِس اِنشاء اللہ تُہۍ وٕچھِو أمۍ سٕنٛز زندگی گژھِ تُہُنٛد 10 مِنَٹ دِنہٕ سۭتۍ چینٛج تۄہہِ چھُو نہٕ پونٛسہٕ دِنۍ کیٚنٛہہ تۄہہِ چھُو پَنٕنہِ لایفہِ ہِنٛدۍ 10 مِنَٹ أمِس دِنۍ جِناب محترم أمۍ سٕنٛز ویٖڈیو وٕچھنَس اَکھ یِیو تۄہہِ مَزٕ اَکھ کٔرِو تُہۍ اٮ۪نٹَرٹینمٮ۪نٛٹ تُہۍ گٔژھِو دٮ۪ماغ تھاوان فرٛی دوٚیِم چیٖز جِناب محترم کیٛاہ گژھٮ۪کھ آیہِ شَباش یہِ تہِ گژھِ خۄش تہٕ یہِ تہِ گژھِ یہِ ہسا یہِ أمِس تہِ بَنَن پونٛسہٕ ہہ ٹھیٖک چھا تہٕ أزکہِ پٮ۪ٹھ کٔرۍزیو نہٕ أمِس وۄنۍ آ أزکہِ پٮ۪ٹھ کٔرۍزیو نہٕ أمِس کِہیٖنۍ تہِ یہِ چھُ أمِس اَسہِ سمیٖر بھایہِ نہِ دُکان پٮ۪ٹھ چھُ أمِس اَسہِ گِفٹ اوٚنمُت تہٕ دوٚیِم چیٖز چھُ أمِس اِنوِٹیشَن أمِس چھُ اِنوِٹیشَن سمیٖر بھایہِ نِس دُکانَس پٮ۪ٹھ سمیٖر دار نِس دُکانَس پٮ۪ٹھ ییٚمہِ ساتہٕ أمِس تور خۄش گژھِ أمِس تھاوو أسۍ کِراے تھاوو أمِس دِتھ کِراے گژھِ سٲنۍ أمِس چھِ یُن تَتٮ۪تھ یہِ أمِس پَسنٛد یی اَکھ ڈرٛٮ۪س زٕ ڈرٛٮ۪س ترٛےٚ ڈرٛٮ۪س تَتھ چھِنہٕ سٔمیٖدارَس پونٛسہٕ رَٹٕنۍ کِہیٖنۍ پونٛسہٕ دِمہٕ بہٕ پانَے یہِ چھُ اَسہِ آلرٔڈی وعدٕ دیُتمُت ٹھیٖک چھا یہِ چھُ ژےٚ فِلحال گِفٹ سانہِ طرفہٕ کیٛازِ اَسہِ اوس نہٕ پاے ایٚکزیکٹ أسۍ واتوا تہٕ اِنشاء اللہ رحمان ہا أسۍ رایے تہٕ مےٚ سۭتۍ چھِ باقٕے ٹیٖم تہِ اِنشاء اللہ رحمان تۄہہِ آسہِ پَتہ کہِ اَسہِ چھِ کوٗشِشہِ منٛز اَکھ یوٗٹیوٗبَرَن ہِنٛز ایسوسیشَن بَناوٕنۍ تہٕ سٔمیٖر ڈارَن تہِ کھُلو نوٚو شاپ تہٕ اِنشاء اللہ رحمان أمِس چھُ تور گژھُن أمِس چھُ اِنوِٹیشَن سٔمیٖر ڈارنِس شاپَس پٮ۪ٹھ تۄہہِ تہِ چھُو اِنوِٹیشَن تور یِنَس اَلبتہ تۄہہِ پیٚیو تھوڑا بہت مٔلۍ کَم پونٛسہٕ پیٚن دِنۍ مُفت میلہِ نہٕ کیٚنٛہہ اَلبتہ أمِس چھُ گۄڈٕنِچ شاپِنٛگ کَمپٕلیٖٹ فری گۄڈٕنِچ چھُ ژےٚ کَمپٕلیٖٹ فری ژٕ تور گژھکھ نہ یہِ ژےٚ پانَس تَتہِ لَگی نہ پینٛٹ لَگہِ شٲٹ لَگہِ کیٖژاہ خۄش گژھی ژٕ أنۍزِ 2-3 ڈرٛٮ۪س ٹھیٖک چھا وۄنۍ کَر گژھکھ ژٕ وٕنۍ گٔے نہٕ کیٚنٛہہ کِراے تھاوے بہٕ وٕنی دِتھ صُبحٲے وٲتۍ زِ جِناب محترم پٔرِم پوٗر ٹھیٖک چھا بَٹوارِ چھا وَسُن بَٹوارِ دۄہ جِناب محترم وٲتۍ زِ أمۍ سُنٛد نَمبر تھاوے بہٕ دِتھ پٔرِم پوٗر چھُ واتُن آ ٹھیٖک چھا جِگر بہٕ دِمے پَنُن نَمبر تہِ ژےٚ جِناب محترم کُنہِ تہِ چیٖزا آسہِ ضوٚرَتھ سُہ دِمو ژےٚ أسۍ کَرو ژےٚ پرٛووایڈ پَتہٕ روٗد مَسلہٕ أمۍ سُنٛد موبایلُک اِنشاء اللہ رحمٰن واریاہ بٲے چھِ مےٚ زانان اورٕ یور أسۍ کرو کیٚنٛہہ اورٕ یور تہٕ أمِس دِمو أسۍ سُہ پانے اِنشاء اللہ رحمٰن أمِس دِمو أسۍ موبایل سپیشل موبایل دِمہٕ بہٕ أمِس آ یُس تہِ أمۍ سُنٛد ویٖڈیو کھالیو جِناب محترم وٕچھو یہِ چھُ اونِسینٹ یہِ چھُ جِناب محترم اَمہِ نِش کار نِش دوٗر یہِ چھُ اَمہِ کار نِش دوٗر أمِس چھُنہٕ پاے کِہیٖنۍ مینشن کیاہ گوٚو ٹیگ کیاہ گوٚو مگر پگاہ چھُو خۄدایَس نِش جواب دیُن اگر تُہۍ یَتھ دُنیاہَس منٛز کٲنٛسہِ فٲیدٕ تُلِو تہٕ تٔمِس فٲیدٕ دِیو نہٕ کِہیٖنۍ بِلکُل تہٕ باقٕے بیٚیہِ نیران نیران وَنُک کیاہ چھُکھ ژٕ وَنان لاسٹَس نیران چھُس بہٕ تُہُنٛد شُکُر گُزار اچھا سُہ گوٚو سون شُکُر گُزار باقین لُکن ہُنٛد تِمن تہِ چھُس بہٕ شُکُر گُزار بیٚیہِ ہمساین تہِ بیٚیہِ حظ چھُس بہٕ وَنان یِم کٔرِنۍ زیادٕ کھۄتہٕ زیادٕ سَپوٹ بیٚیہِ کٔرِنۍ سَبسکرایب بیٚیہِ کٔرِنۍ فالو بیٚیہِ کٔرِنۍ شِیر لایک
یُتُے حظ. مومِن وِلاگ حظ. مومِن وِلاگ. اوکے چلو کر سا.